تُہۍ چھِو وٕچھان کربلا کُن۔ دپان، یتھ مسافری منٛز کیٛاہ کرے پوتلو؟ فرمایا، کٔرِو لیلہٕ۔ یہِ زانہِ جناب زینب۔ کَمہِ دۄہ چھُ وَنان؟ بیٖٹھِتھ روز چھِ۔ کرن ولی المؤمنین۔ ہادی تھٲے 15 مسلمانن تہٕ کٲفرن معبوٗد سٲری چھُ۔ فرقہ گوٚو نہٕ محرم، فرقہ گوٚو نہٕ محرم۔ لا شریک۔ وۄنۍ ما پٔرِو، وۄنۍ کیٛاہ فٲیدٕ آو؟ وۄنۍ کیٛاہ فٲیدٕ آو؟ یِم گٔے پانَس سَلہٕ کرنہِ خۄشِک۔ بار بار وَنُن، سَلوَس کۭتیٛاہ ثواب۔ دایرو حرم، دایرو حرم۔ شے ژھانڈان دوٚپ مےٚ نار۔ فرشتن آتش پرست۔ بندنو جہوٗد حقہِ معرفت۔ پارسا کم کم، پارسا کم کم، اَتہِ کھٮ۪وان پارسا۔ یا ولی المومنین، حاجی ژےٚ بندن و مسلمانن تہٕ کٲفرن ہُنٛد چھُ۔ مےٚ باسان، بہٕ تھاوٕ یہِ گۄڈٕنیُک، ییٚمۍ اَتھ منٛز ذِکِر کوٚرمُت۔ أمۍ کیٛازِ ووٚن مسلمانن تہٕ کٲفرن؟ یہِ چھُ معقوٗل، أمِس چھُ کٔشیٖرِ ہُنٛد تاریٖخ برٛونٛہہ کَنہِ۔ تَوَے ہیوٚتُن ناو۔ مسلمانن لا شریٖکا فرقہ، یہِ چھِ سارنٕے پتہ، یہِ اوس وُنۍ وَنان قاسم صٲب، لا الہ بس، اوکے۔ مگر الا اللہ۔ لا شریٖکا فرقہ گوٚو یہِ نہٕ محرم۔ یعنی دیر و حرم۔ دیر گوٚو مندر، حرم گوٚو مسجد۔ عبادت کران، ہُم کران مندرس منٛز، مگر چھِ سٲری ژےٚ کران عبادت، صلوات کران ضروٗر۔ لا شریٖکا فرقہ گوٚو یہِ نہٕ محرم۔ چھِ سٲری ژھانٛڈان دیر و حرم۔ أڑۍ مسجد منٛز، أڑۍ مندرس منٛز، أڑۍ گِرجس منٛز، پننہِ پننہِ حسابہٕ۔ مگر خدایا، ژےٚ چھِ سٲری۔ مثال، کانٛہہ چھُ کنہِ نمان، کانٛہہ، مگر نمان چھُے اصلی ژےٚ۔ پتہٕ کتھ دھوکس منٛز چھُ آسان۔ گوٚو عٲرفو بیہوٗدٕ دعویٰ۔ کمو کمو عٲرفو کرے دعویٰ، کمو کمو صاحبِ عرفانو کرے دعویٰ۔ تِم پیٚیہِ اَڑوَتہِ۔ تِم وٲتۍ نہٕ اَندَس کِہیٖنۍ تہِ۔ مگر یَتھ کَرٕ ہا کَتھ، یہِ گژھن زیوٗٹھ پَہنَتھ یہِ۔ أمۍ کیٛازِ ووٚن یہِ مُسلمانَن تہٕ کٲفرَن ہُنٛد چھُ؟ یعنی أمِس چھُ برٛونٛہہ کَنہِ ییٚتہِ سورُے تاریٖخ کَران کٔشیٖرِ ہُنٛد۔ ییٚمہِ ساتہٕ یہِ پَران چھُ، یہِ چھُ وٕچھان سٲرٕے کٔشیٖر چھِ یا ٲسمٕتۍ گۄسٲنۍ، نَتہٕ ٲسمٕتۍ برٛہمن، نَتہٕ ٲسمٕتۍ بَٹہٕ۔ یعنی سورُے۔ پَتہٕ کِتھ کٕہٕنٛز مِنت چھِ ییٚتہِ؟ یہِ کَمَن؟ یہِ چھِ ساداتَن ہٕنٛز مِنت۔ ییٚتہِ چھِ ساداتو، حالانکہِ مےٚ چھُ بوٗزمُت، ییٚمہِ ساتہٕ میٖر شمس الدین عراقی دوٚیمہِ لٹہِ توٚر، 200 سادات تٔمِس سۭتۍ ٲسمٕتۍ، تبلیغی سادات، یِم گرٕ پتہٕ گرٕ گٔمٕتۍ۔ گۄڈٕنیُک سادات ییٚمۍ زن ییٚتہِ لا الہ اوٚتھُے، سُہ گوٚو أمۍ، یہِ ہسا یہِ بُلبُل صٲب ییٚمِس وَنان، شرف صٲب، بُلبُل صٲب۔ پتہٕ گوٚو دوٚیِم امیر کبیر رحمتہ اللہ علیہ۔ ہاں، أمۍ پوٚر محمدن رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ آسان لایِو۔ صاحبِ عرفان۔ مثال، سۄنی برادری چھِ دَپان، بَبَن ہسا دیُت ییٚمِس طٲلبَس۔ اَپوٚز کَران؟ تہِ تہِ چھُ۔ اگر اَمے معصومیٖنَن ہٕنٛز لایِن آسہِ نہٕ، مولا سٕنٛز لایِن آسہِ نہٕ، کٕہٕنۍ ہیٚکہِ نہٕ درویشَن کٔرِتھ۔ مگر کُنہِ ساتہٕ چھِ سٲنۍ سۄنی برادری دَپان، بَبَن ہسا دیُت ییٚمِس طٲلبَس۔ یہِ ہیٚکہِ رٔٹِتھ معصوٗمَس منٛز۔ مگر یِمَن چھُ کورُس وایِز آسان۔ تہٕ کانٛہہ چھُ تھاوان درویش کٲنٛسہِ 40 دۄہ، 40 دۄہ، 40 دۄہ کرسان کورُس پٮ۪ٹھ۔ یِتھَے پٲٹھۍ ٲسۍ یِم اکھ أکِس کُن پتہٕ، پتہٕ ییٚمہِ ساتہٕ امیر کبیر رحمتہ اللہ علیہ تِمو اوس نیرُن تہٕ تِمو کوٚر حوالہٕ کٔمِس؟ میٖر شمس الدیٖنہِ، تسٕنٛدِس روحس پٮ۪ٹھ اکھ صلوات۔ ترٛٮ۪نوٕنی پٮ۪ٹھ سوزو بارِ دیٖگر صلوات۔ تہٕ تِمو کوٚر اَتھ ایجاد علیُن، گوٚو کلمہٕ مکمل۔ مگر ییٚلہِ مرثین ہٕنٛز خدمت چھِ أسۍ وٕچھان، تَمہِ ساتہٕ ٲسۍ نہٕ ہٮ۪کان، یعنی یوٗت اوس، رَژھ کھنٛڈ مُسلمان ٲسۍ کم، قلیٖل ٲسۍ۔ پتہٕ ییٚلہِ مرثی نگارو مرثی وَنہِ، یِمو تہِ تھوٚو اَتھ برابر کلمُک ادب، کلمُک تہذیٖب۔ یعنی اگر سُنی برادری ہُنٛد کانٛہہ بٲتھ وَنہِ، سُہ تہِ چھُ کُنہِ جایہِ حمد وَنان، مگر تٔتھۍ پٮ۪ٹھ تُلان بٲتھ۔ کُنہِ جایہِ دِژٕن تھپھ منٛزس نعتس، ووٚنُن تاجدار سون معراج حضرت۔ یا یوسف نامہٕ ووٚنُن تہٕ یوسفٕے ووٚنُن۔ مگر سٲنۍ مصنفن چھُ ادب تھوٚومُت۔ گۄڈٕ حمد گوٚو لا الہ، پتہٕ نعت گوٚو محمدن، پتہٕ مدح گوٚو علیُن۔ یعنی أمۍ چھُ یتھ ادب۔ پتہٕ اوس تران فکرِ، ہے نا، یہِ نا چھَنہٕ ژھٔرٕے مرثی، یا چھُ لا الہ الا اللہ محمد رسول اللہ علی۔ صلوات۔ مُسلمانن تہٕ کٲفرن ہُنٛد چھُ معبوٗد، تھٲیِو یاد۔ یہِ لفظ اکھ تہٕ بہٕ پکہٕ برٛونٛہہ۔ سیمایہِ سجدٕ ساجدین، سیمایہِ سجدٕ صبح شام مبین، صبح شام مبین، منٛز مساجد۔ سیمایہِ سجدٕ ساجدین۔ مےٚ پٔر واریاہ کٲلۍ مرثی، مےٚ دیٖزیو معٲفی۔ اگر مٔشِتھ گژھِ کُنہِ جایہِ، ییٚتہِ چھِ اُستاد تہِ بِہِتھ، یِم دِن تھوڑا یاد دِہی۔ حضرت زہرا چھم گواہ، مہ کٔرِو زانہٕ بہٕ چھُس کتھ ونان کٕلیر۔ یِہوٚے أزِچ، ییٚمہِ سٕنٛدۍ ایام چھِ وٕنکیٚنَس جناب سکیٖنہ۔ یہِ کٔرِن سُفٲرِش پگاہ پننِس جدس مولاہس نِش تہٕ اَسہِ کٔرِن برزخس منٛز شفاعت نصیب۔ حضرت زہرا چھم گواہ، اگر پنُن پان تہِ تُہنٛدِ بوٗٹھ چہِ گردِ کھۄتہٕ تل۔ یعنی بہٕ چھُس دَپان، مےٚ کَرِ پگاہ مولا قبوٗل پژھ خانن بوٗٹن پھش دِنس۔ تَتھ پٮ۪ٹھ اگر قبوٗل کَرِ، مےٚ چھُ پتہ بہٕ کُس چھُس۔ سیمایہِ سجدٕ ساجدین، سیمایہِ سجدٕ۔ صبح شام مبین، منٛز مساجد۔ رشتہٕ بندگی بگردن، رشتہٕ بندگی۔ داغ بر جبین زنار۔ چھُ أمۍ واریاہن مرثین ووٚنمُت۔ شام و سحر، شام تہٕ سحر، یتھ منٛز چھُن ووٚنمُت صبح و شام، منٛز مساجدن صبح و شام۔ یہِ داغ کتٮ۪ن لگہِ؟ بیتس۔ یہِ ہسا لگہِ مسجدِ منٛز صبحس تہٕ شامس۔ تہٕ بتہٕ کتٮ۪ن چھُ بیٚہان، پنڈت کتٮ۪ن چھُ بیٚہان، گۄسٲنۍ کتٮ۪ن چھُ بیٚہان؟ پنُن پننِس عبادت گاہس منٛز۔ مگر ژےٚ لگی داغ ییٚتٮ۪ن۔ یہِ گژھِ لگُن داغ دِلس تہِ کِنہٕ نہ؟ ہاں؟ دِلس تہِ گژھِ داغ لگُن، یتھ تہِ گژھِ، نتہٕ چھُ آرٹیفیشل داغ تہِ یِوان بناونہٕ۔ یہِ داغ گژھِ لگُن دِلس تہِ تہٕ یتھ تہِ۔ تاریخ ییٚلہِ وٕچھان چھِ، یہِ لوٚگ صرف أکِس، سُہ گوٚو امام سجاد بیمارِ کربلا۔ یہِ چھُنہٕ درد پرُن۔ یعنی دِلس تہِ اوس داغ، یتھ تہِ اوس داغ، پتہٕ اوس پایے مبارکن ورم کھسان۔ یعنی یُتھ اوس ساجد امام زین العابدین۔ یہِ تہِ چھُ دپان سجدٕ سۭتۍ لگی ژےٚ داغ، مگر سُہ گوٚو توتہِ، اگر نہٕ تیُتھ تہِ لگہِ ہا، تٔمۍ سٕنٛدِ نقشُک داغ۔ یہِ داغ چھُ بیٚیِس تہِ آسان۔ ژٕ چھُکھ مسجد منٛز، بہٕ چھُس ژلان، ژلان، ژلان چھُس بہٕ۔ اتھ نتہٕ چھُ یہِ حملہٕ چھُ یہِ کم سے کم مےٚ ادنا سٕنٛدِ زبٲنۍ توتہِ لگن اتھ کم سے کم 1.5-2 گھنٹہٕ۔ کتھ یوت اتھ پنٕنۍ چھِ، مگر تٲریٖخ کٔشیٖرِ ہُنٛد کِتھ پٲٹھۍ۔ بہرحال، بیٛاکھ تہِ چھُ تھاوان داغ بیتس، سُہ چھُ تھاوان بنٲیِتھ۔ یِم گٔے سٲنۍ نمبر تہٕ بہٕ۔ یعنی یِم چھِ بناوان داغ، بیٚیہِ ژھٕنان یونہِ۔ یا تۄہہِ چھُ نزدیٖک ہمساے، یِم آسان سرٛان وان کرنہِ آنٛگنَس منٛز، پَتہٕ اوس آسان یِمن یِوان یہِ۔ یہِ تہِ چھُنہٕ رَز ترٛاوان یَلہٕ، دَپان، ژےٚ یوت چھُیا داغ، بیٛاکھ طٲیفہٕ تہِ ہسا چھُ داغ ڈٮ۪کَس، مگر سُہ چھُ بَناوان داغ۔ یا یہِ نٲل، ژےٚ چھے نہٕ پَیی مےٚ چھِ رَز نٲل، مگر رَز چھے نہٕ۔ سۄ کیٛاہ گٔے؟ خۄداے سٕنٛز رَز، پَتہٕ اہلِ بیتَن ہٕنٛز رَز تہٕ پَتہٕ مرجع تقلیٖدَن ہٕنٛز رَز، یۄس نہٕ اَسہِ پَے تہِ چھِ، گوٚو اَسہِ چھَنہٕ نٲلۍ آسان کِہیٖنۍ تہِ۔ نٲلۍ چھَنہٕ آسان، مگر ہُمَن چھِ نٲلۍ آسان۔ یہِ وَنہِ تہِ تہٕ ژےٚ چھُے نہٕ داغ تہِ پَنُن اَتھِ یِوان، داغ بر جبیٖن۔ تَوَے ییٚمہِ ساتہٕ امیر کبیر رحمت اللہ علیہ نِش گٔے، دُنار بندن داغ بر جبیٖن، یعنی تیٚلہِ ٲسۍ ییٚتہِ تہِ بناوان سُہ ژٔنٛدٕر منٛزٕ، یِمن ٲس پتہ یِہوٚے داغ چھُ سُہ آرٹیفیشل داغ، تۄہہِ توٚرا فِکرِ؟ ٲسۍ نا بناوان، یا وٕنکیٚس تہِ چھِ أڑۍ جوان بناوان ییٚتہِ، نہ تھاوان یَتھ پٮ۪ٹھ۔ یہِ چھُنہٕ سُہ داغ، یہِ گوٚو آرٹیفیشل داغ۔ داغ گژھِ دِلس لگُن، داغ گژھِ یَتھ لگُن۔ یَتھ داغس کیٛاہ گژھِ؟ اگر امام سجاد علیہ السلام سٕنٛدِس نقشِ قدمس پٮ۪ٹھ آسہِ پوٚکمُت، ییٚلہِ اَتھ قبرِ منٛز ترٛاونس، امام جعفر صادق فرماوان، یہِ چھُ انہِ گٹہِ ہُنٛد گرٕ۔ یہِ چھُ انہِ گٹہِ ہُنٛد گرٕ۔ ژٕ کر سبیٖل، أسۍ کرو محشرس منٛز شفاعت۔ مصنف دپان، بہٕ بناوٕ ہا یہِ داغ پانے، قبرِ منٛز گژھِ مےٚ ترٛاوُن، یہِ داغ گوٚژھ بلاسٹ گژھُن۔ یُس یہِ داغ مےٚ ییٚتٮ۪ن گوٚژھ لگُن دِلس تہٕ یَتھ، بلاسٹ معنی گوٚو، یہِ گوٚژھ گاش دیُن۔ بہٕ ژلہٕ ہا تُکنُے یُکُن جناب محمد رسول اللہ۔ بہرحال، داغ، یِم چھِ واریاہ داغ، کۭتیاہن داغن پٮ۪ٹھ کرو کتھ۔ مصنف سُنٛد انداز کیٛاہ چھُ اصلی؟ داغ بر جبیٖن، امیر کبیر رحمت اللہ علیہ، تِمن اوس ڈٮ۪کس تہِ داغ، دِلس تہِ داغ لوٚگمُت۔ تتھ دِلس منٛز کوٗتاہ طاقت اوس تِمن، یعنی تتھ روحانیتس منٛز کوٗتاہ طاقت اوس۔ توے ییٚمہِ ساتہٕ تِم پیٖرس نِش چھِ آمٕتۍ ترٛاونہٕ، تۄہہِ ما گوٚو بہٕ ووٚنمو آز زُو، مےٚ چھُ ٹایم گٔنٛڈِتھ۔ ٹایمس چھکھ مےٚ بایِنٛڈ لگٲومٕژ، ژےٚ کتٮ۪ن چھے مسجد؟ مےٚ آو کنس تل۔ مےٚ تمہِ علاوٕ گژھِ نہٕ انشاءاللہ کینٛہہ۔ ییٚلہِ یہِ پیٖرس نِش آو ترٛاونہٕ امیر کبیر رحمت اللہ علیہ، أمِس وٕچھِکھ زٕ نفر چھٔتٕر ہٮ۪تھ، زٕ نفر قبا شیران، لۄکُٹ چھُ، شہزادٕ گرُک چھُ، پتہٕ ترٛووُکھ پیٖرس نِش۔ ییٚلہِ أمِس پیٖرن نظر کٔر، دوٚپُن، یہِ لگہِ نہٕ ییٚتہِ، نہ۔ یہِ کیٛاہ گوٚو وۄنۍ کورُس 40 دۄہ۔ بیٛاکھ گوٚو، بب چھُ دِوان یِتھَے۔ نہ، أمِس چھُنہٕ ببن یِتھ پٲٹھۍ دیُتمُت کِہیٖنۍ۔ ییٚلہِ أمۍ وٕچھ أمِس زٕ نفر چھٔتٕر ہٮ۪تھ، بیٛاکھ والان کنٛگوٗ، بیٛاکھ شیران عبا، أمۍ دوٚپ، ہتا، یہِ چھُ شاہ، یہِ کَتہِ لَگہِ ییٚتہِ فقیٖر گرس منٛز؟ بابہٕ صٲبن یِہِنٛدۍ کوٚرُکھ سٮ۪ٹھاہ زور، پانَے چھُ لیکھان امیر کبیر رحمتہ اللہ۔ نہ، یہِ رٔٹِو وۄنۍ پننِس حضوٗرس منٛز، نہ سا وَلہٕ تھاوُن۔ کوٚتَن وولُم یُتھ شہزادٕ؟ دوٚپنَس، یِم مےٚ طٲلب چھِ، یہِ نہٕ کینٛہہ۔ مےٚ کر ژٕ کانٛہہ خدمت، نہ، یِم مےٚ طٲلب چھِ، یِمن پکناو 40 دۄہن نٲر وضوٗ خٲطرٕ باتھ روٗمس منٛز۔ تُہۍ چھِو زانان تَمہِ ساتہٕ کم باتھ روٗم ٲسۍ؟ تَتھ زمانس منٛز کم، یعنی دوٗرے اوس اِنسان چونٛٹ کران، کوٚتَن وولُم یہِ شہزادٕ؟ ییٚلہِ کہِ زن ڈاکٹر صٲبن ووٚن، مٹا دو اپنی ہستی کو، تی حظ؟ اگر ژےٚ کینٛہہ مرتبہٕ ضوٚرتھ چھُے، ژھٕن پنُن پان لژھِ منٛز، اتھ نیرِ بہار۔ امیر کبیر رحمتہ اللہ علیہ فرماوان، ییٚلہِ بہٕ 40 دۄہن پنٕنۍ اُستادن نٲر تُلنووُس طٲلبن، پانس نہٕ وُنہِ اُستادس، طٲلبن أمۍ سٕنٛدٮ۪ن، شاگردن أمۍ سٕنٛدٮ۪ن، 40 دۄہ مۄکلے، مےٚ ہسا گوٚو اکھ نوٗر ظٲہِر۔ صلوات تُلِو۔ سیمایہِ سجدٕ ساجدن صبح شام مبین۔ داغ کتھ چھُ ونان لگُن؟ لوٚگ اکھ داغ یُس أمۍ سٕنٛدٮ۪ن طٲلبن ہٕنٛدۍ آب پکنو۔ پتہٕ کورُس وایِز کتھ پیمانس پٮ۪ٹھ ووت یہِ، مےٚ چھُ انتہا ونُن أمۍ سُنٛد۔ بہٕ ونہٕ ابتدا، تیٚلہِ لگہِ ٹایم اتھ۔ پتہٕ ووت اوٚتن، ییٚمہِ ساتہٕ وۄنۍ ییٚتہِ اوس کٔشیٖرِ منٛز، یِتھے پٲٹھۍ سمے مُریٖد، جناب، ییٚتہِ حظ چھُ گۄسٲنۍ اکھ، مُسلمانن تہٕ کٲفرن ہُنٛد چھُکھ معبوٗد، ییٚتہِ حظ چھُ گۄسٲنۍ اکھ، سُہ حظ چھُ کران کٲم، یہِ تٔمِس ونان، تٔمِس زن ونو، یہِ پانہٕ چھُکھ پہاڑ ہِلاو، سُہ حظ ہِلایہِ۔ وۄنۍ کیٛاہ گوٚژھ یہِ؟ گوٚژھ نا دَپُن تٔمِس ؤنِو یوٗرۍ یِیِو۔ گوٚژھ نا وَنُن تٔمِس، بَس نا ؤلِو پٔکِو توٗرۍ۔ یہِ کیٛاہ چھِ آسان خدمت اِسلام۔ بس درٛاو۔ یِم تُلِم سۭتۍ، ییٚلہِ اور ژاے، گۄسٲنۍ ووٚتھ تھوٚد، أمۍ کوٚر أمِس احترام۔ ییٚمۍ تہِ کوٚرُس احترام، بِہِو۔ ہُہ تہِ چھُ صاحبِ علم، ہُہ تہِ چھُنہٕ کم طاقت۔ ہے، دوٚپنَس، وَن سا، ژےٚ منٛز کیٛاہ زور چھُ؟ امیر کبیر رحمتہ اللہ علیہ فرمووُس، ژےٚ منٛز کیٛاہ طاقت چھُ؟ دوٚپنَس، یہِ ژٕ مےٚ وَنان، بہٕ پہاڑ وَنَکھ ہِلاوُن، بہٕ ہِلاوٕ۔ اکھا اوس جذبٲتۍ پہن میٲنۍ پٲٹھۍ، یہِ آسہِ ہا چھترگامکُے ہیوٗ، نتہٕ بالہنکُے ہیوٗ، تیز پہن رژھ۔ أمۍ دوٚپُس، ہے، تَلا یارٕ وُڈ، کیٛاہ؟ وُنہِ پیاریو نہٕ یہِ پیٖرس، ہُہ تہِ اوس لوٚتُے، وۄسٲنۍ تہِ اوس۔ ہتا وُنہِ نَے ژےٚ پیٖرن ووٚن، ژےٚ ووٚنُے أمۍ سُنٛد۔ أمۍ کوٚڑ واش یِتھ پٲٹھۍ نرم، یہِ وُڈیو ہیوٚر۔ یہِ وُڈیو، طاقت وُچھ کیٛاہ اوسُن استعمال کوٚرمُت۔ طاقت کیٛاہ اوس أمِس؟ ییٚلہِ ہیوٚر وُڈیو، یِم چھِ سٲری وُچھان امیر کبیر رحمتہ اللہ علیہ۔ اَسہِ جناب وَنے نا أمِس کوٗتاہ طاقت چھُ، اَسہِ جناب وَنے نا أمِس کوٗتاہ۔ کینٛہہ پرواے چھُنہٕ، أمۍ کوٚر پننہِ چپنہِ آلو۔ تَلہٕ سا یُکُن پہن، ژٕ کھس ہیوٚر دۄنوَے کھۄر کھٔتۍ پٲٹھۍ۔ ٹاس، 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 ٹاس دِوان وول۔ تۄہہِ نِوٕ جوشہٕ سۭتۍ گۄڈَے سلوات ترٛٲوِتھ۔ ییٚلہِ یہِ چپٕنۍ ہیوٚر کھٔژ، دۄنوَے چپنہِ کھۄر چھِ ٹاس، ٹاس والان، ٹاس، ٹاس دِوان تہٕ پیوٚو امیر کبیرس پایہِ مُبارکن تل۔ یہِ گوٚو طاقت آسُن۔ بیٛاکھ چیٖز چھُ چپٕنۍ۔ تٔمِس اوس جان، اگر تٔمِس کمال اوس، سُہ کھوٚت، مگر بیٛاکھ چیٖز سوٗزُس سٲنۍ پیٖرِ مُرشِدن تہٕ ٹھسان ٹھسان وولُن پتھر۔ پیوٚو امیر کبیرس کھۄرن تل۔ بس لگ بلاے، دوٚپُس، کر تعلیٖم کلمہ لا الہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صلوات پٔرِو۔ بس، وۄنۍ فرمووُس امیر کبیرن، وۄنۍ بنیو أمِس پیٖر کُس؟ مگر یہِ ما پھیوٗر کُنُے زوٚن؟ أمِس کۭتیٛاہ طٲلب ٲسۍ ییٚتہِ کشمیٖرس منٛز، جوٚمِس منٛز؟ تمامن گٔے اَکٕے بوٗل، ہے ببن ہا کٔر کلمہٕ، چھُنہٕ سہل کتھ۔ تہٕ امیر کبیر سُنٛد خٲر وارٕ بوٗزِتھ۔ بس، تمام ییٚتہِ أمِس ٹھِکانہٕ اوس، تَتہِ تَتہِ دوٚپنَس۔ پتہٕ فرمووُس امیر کبیرن، اوٚتام اوسُے دُنیہُکُے یوت طاقت۔ دُنیٲیی طاقت اوسُے، مگر یہِ چھے ییٚتہِ 100 ؤری، 60 ؤری، 90 ؤری۔ یُس اصلی سفر چھُے، تَتہِ اوسُے نہٕ طاقت۔ وَلہٕ وۄنۍ اگر طاقت چھُے کرُن حٲصِل، ببرکتِ اہلِ بیت کر دُنیہُک طاقت تہِ حٲصِل، ٲخرتُک طاقت تہِ حٲصِل۔ پتہٕ وٕچھِو پاور کیٛاہ اوس یِوان۔ أسۍ ما چھِ یِہٕنٛز ذِکرٕے کران مرثین منٛز؟ ییٚلہِ کہِ زن کٔشیٖرِ ہٕنٛدٮ۪ن پزِ تہِ اُستادن کرٕنۍ۔ أسۍ چھِنہٕ اُستاد، مےٚ کوٚر گۄڈے عرض، بہٕ چھُس تُہنٛدِ بوٗٹٕچ غرض کران۔ یِہٕنٛز چھِنہٕ أسۍ قدر کران۔ کیٛازِ؟ اگر اَسہِ پَے لگہِ، اَسہِ کِتھ پٲٹھۍ چھِ صراطٕچ وَتھ لٔبمٕژ، اگر أسۍ نٮ۪ماز پران روزٕ، سۄ چھِ ببرکتِ بُلبُل صٲب، امیر کبیر تہٕ میٖر شمس الدیٖن، یِہٕنٛز چھِنہٕ أسۍ ذِکر کران۔ کُنہِ جایہِ ما آسہِ کانٛہہ اُستاد کران، وۄنۍ گوٚو بہٕ نابکار۔ کُنہِ ساتہٕ مےٚ آو موقعہٕ، مےٚ کوٚر واریاہ کٲلۍ یہِ مرثی تہٕ ییٚتٮ۪ن آم بالہنہِ دۄہلہِ نیٚبرٕ کنہِ گۄڈٕنِکہِ لٹہِ پرنہٕ۔ وۄنۍ ییٚمہِ ساتہٕ ییٚتہِ درٛاو چکرس اَکہِ دۄہ، وارٕ بوٗزِو۔ یہِ علی محمدٕنہِ کرے چھَنا یہِ بلاے یورٕ چلان چکر۔ ییٚلہِ درٛاو ییٚتہِ چکرس تھزرس کُن، ہُہ کیٛاہ یِوان بوزِ؟ بوز، یورٕ چھُ مندر۔ کیٛاہ چھُ یِوان؟ یِہوٚے چھُنا تاوَن، یہِ چھُ کھسان صُبحن پتہٕ۔ ہاں، ہُہ آسہِ پکان، مودیَس آسہِ کَنَس تہٕ سُہ آسہِ پکان مےٚ گرٕ صُبحس۔ وَلہٕ سا یارا۔ مےٚ چھُ گرس منٛز کیٛاہ وٕچھُن اَتٮ۪ن؟ بہٕ وَنہٕ ؤلِو۔ تۄہہِ وٕچھِو تھزر کیٛاہ چھُ یَتھ منٛز۔ مُسلمانن تہٕ کٲفرن ہُنٛد چھُ ہُم کران مسجدِ منٛز عبادت، نۄم کران۔ یژھا وٕچھُن اَتہِ تھوٚد۔ دوٚپُکھ، ہُہ کیٛاہ یِوان بوزنہٕ؟ دوٚپُس، یہِ چھُ 18 پور فلٲنۍ ہُنٛد عبادت گاہ۔ گُستاخ انداز گوس رویہِ مُبارکس۔ نظر کٔرٕن اَتھ قہرٕچ، 18 پور چھُنا یہِ 16 پور وٲلِنَس پھلان پھلان۔ اَکے نظرِ۔ چھُ امیر کبیر سُنٛد طاقت۔ کٔرٕتھ کیٛاہ صوٗرت سما، کٔرٕتھ کیٛاہ صوٗرت خان۔ صوٗرت گری کیٛاہ سر زمین و آسمان۔ یہِ چھُے ژےٚ طاقت۔ اَتہِ کریو کمو کمو صاحبِ عرفانو دعویٰ۔ حقِ معرفتس کران جحود، یعنی دعویٰ کرِ۔ تھٔدۍ تھٔدۍ دعویٰ، مگر یہِ چھُے ژےٚ طاقت۔ چون طاقت چھُے آسمان کتہِ چھُ، یہِ سجووتھن تارکو تہٕ آفتابہٕ سۭتۍ، زوٗنہِ سۭتۍ۔ یہِ چھُ چونُے طاقت۔ پتہٕ کیٛاہ؟ پتہٕ کوٚرُن سارنٕے کُنُے، خدایا، یِم یِتھ پٲٹھۍ عبادت کران، یُس طٲیفہٕ عبادت کران، مگر سٲری چھِ ژےٚ نمان۔ او شاہِ اولیاء۔ موحدن، واحد موحدا۔ ژوٚل شرک دُنیا ییٚلہِ مقصوٗد درٛاو کعبہٕ۔ ژوٚل شرک دُنیا۔ یہِ مولا علی گوٚو دُنیا۔ ژور کوٗن چھِ دیوارس کعبہٕ کِس۔ ژور چھَس لبہٕ۔ حالانکہ وٕنکیٚس ترٛےٚ پور کم سے کم، یہِ آسہِ ڈاے پور۔ ژۄنوَے لبہٕ، ژۄنوَے کوٗن چھِ انتظار کران، مے نتہٕ مے کِنی فاطمہ بنتِ اسد۔ مے نتہٕ مے کِنی، مے چھِ مے، کیازِ تمنا اوسُکھ مے کِنۍ پکہِ نا مولایہِ کائنات سٕنٛز مادرِ گرامی، یہِ ٲسۍ تمنا ژۄنوَے سایڈ کران۔ کوٗن ژور ٲٹھ سایڈ ٲسۍ تمنا کران، مے کِنۍ نتہٕ مے کِنۍ گٔژھِنۍ مولا سٕنٛز مادرِ گرامی۔ ژوٚل شرک دُنیا ییٚلہِ درٛاو کعبہٕ۔ تُہنٛدۍ قدم، تُہنٛدۍ قدم۔ خطیب خاتم انبیاس، مہرِ نبوت۔ صنم، صنم۔ کیٛاہ کعبہٕ اوس پیاران، کعبس درٛاو مقصد، کعبن کوٚر محسوٗس، نسا مےٚ آو کیٛاہ تام، مےٚ آو کیٛاہ تام آو مےٚ برٛونٛہہ کُن۔ کۄس تام شخصیت آیہِ مےٚ، زانان اوس، کٔمِس اوس پیاران، کۭتِس کالس اوس انتظار أمِس مولوٗدٕ سُنٛد۔ تمنا اوس کعبہٕ کران صُبحس تہٕ شامس۔ توے ییٚلہِ جناب حضور صلی اللہ علیہ وسلم ٲخری رخصت کوٚرُن، دۄیہِ لٹہِ چھِ کعبن کرٛہِنۍ غلاف ماتمی لباس لوگمُت۔ اکھ ییٚلہِ جناب حضور صلی اللہ علیہ وسلمن رخصت کوٚر، پتہٕ ییٚلہِ ودان چھُ کعبہٕ تسلی کوٚرنس، مگر ماتمی لباس لوگُن۔ بیٚیہِ ییٚلہِ جناب سید شہدا درٛاو۔ وۄنۍ رۄخصت۔ اچھا، اَمہِ ساتہٕ تہِ چھُنہٕ ماتمی لباسہٕ لوگمُت، مگر وَدان چھُ۔ دستِ مُبارک تھوٚونَس، ژٕ کیٛازِ وَدان؟ بہٕ سوزنے پننُے خانہٕ دار ژےٚ، یُس ییٚتہِ منٛز چھُ زامُت، سُے سوزنے۔ بس دَپان تسلی ہیوٚت صحابن۔ عرض کوٚرُن، کُس؟ ییٚمۍ دوٚپُس، مولایہِ کائنات علی ابن ابی طالب۔ درٛاو کعبس مقصوٗد۔ کھٔتۍ ییٚلہِ خاتمِ انبیاءس مۄہرِ منٛز، کیٛاہ وَنہٕ؟ یہِ چھُنہٕ زوٚن، توتہِ کَرٕ عرض تبرُکن۔ ییٚلہِ زاو، دَپان، ترٛٮ۪ن دۄہَن چھُنہٕ چشمانِ مُبارک کھولان۔ فاطمہ بنتِ اسد بامبرے، دوٚپُن، زیرِ چھُنہٕ ییٚمِس بَچَس روشنی کِہیٖنۍ، أمِس چھَنہٕ زیرِ روشنی۔ مگر یہِ اوس پیاران بدلسٕے چیٖزس۔ بہرحال، اَتہِ چھِ وٕچھان، اَتہِ اوس قٲیدٕ، یِم ٲسۍ سُہ سۄرمہٕ لاگان، ٲسۍ میٚژ ترٛاوان منٛز کیٛاہ تام۔ یہِ دِژ نہٕ وَتھ یِمن پروردگار عالمیٖنن کِہیٖنۍ نہٕ۔ أچھ چھِ بنٛد، چشمانِ مُبارک چھِ بنٛد، جناب حضور صلی اللہ علیہ وسلمن اوٚن تشریٖف۔ عرض کوٚرُن، یا رسول اللہ، مادری گِلان أمۍ سٕے۔ یا رسول اللہ، ییٚمِس بچس چھِنہٕ شاید، ییٚمِس چھَنہٕ روشنی کِہیٖنۍ۔ دوٚپنَس، وَلہٕ اَنُن یہِ اوٗرۍ۔ روٚٹُن حلمس منٛز، گۄڈٕنِچ نظر چھِ ترٛاوان نبوتس۔ یورٕ چھِ وٕچھان امامت، ہورٕ چھِ وٕچھان نبوت۔ یورٕ نبوت، بۄن کُن نظر کٔرِتھ، ہورٕ وٕچھان امامت، أتی ترٛٲونس زبان۔ امام جعفر صادق فرماوان، ییٚلہِ کانٛہہ بچہِ دۄد چٮ۪وان چھُ، تٔمِس چھُ یہِ ہیٚرِ گوٚبُل ہیوٚر بۄن۔ یِتھَے پٲٹھۍ اوس میٲنِس جدس امیر المومنینس تَمہِ ساتہٕ یہِ ہیٚرِ گوٚبُل ہیوٚر بۄن کھسان۔ ژاہان کیٛاہ اوس؟ 124,000 پیغمبرن ہُنٛد علم، امامتُک علم، یہِ تمام انتہس تام، قیامتس تام علم یِیہِ، سُہ چیوٚو مولایہِ کائنات علی ابن ابی طالب علیہ السلام۔ پتہٕ ید اللہ وجہ اللہ، یہِ چھُ تۄہہِ بوٗزمُت۔ یِم کم کم تعریٖف کٔرنَس، یہِ کٔمِس ہیوٗ چھُ، کیٛاہ چھُ۔ مگر ییٚتٮ۪ن دَپان، کھٔتۍ ییٚلہِ خاتمِ انبیاءس مۄہرِ نبوتس پٮ۪ٹھ تہنٛدۍ، اُستاد دَپان، نسا گۄڈٕ نمیو مولہٕے۔ فرمونس، یہِ چھُ 124,000 پیغمبرن ہُنٛد بار، مولا، نہ تُہی أنِو تشریٖف۔ نیوٗکھ تشریٖف۔ اُستاد دَپان، 359 بُت ٲسۍ اَتہِ بٲطِل لٲگِتھ۔ کٔژ؟ 359 بُت ٲسۍ بٲطِل لٲگِتھ۔ اَکُے اوس حجر الاسود، مگر پرٛٮ۪تھ دۄہ اوسُکھ تھوٚمُت أکِس أکِس بُتس طواف کرنہٕ۔ پرٛٮ۪تھ دۄہ۔ حجر الاسودس کیٛاہ اوس حصہٕ یِوان؟ 360 منٛز اکھ دۄہ۔ وۄنۍ ییٚلہِ یِم بُت ٹھاسان ٹھاسان وٲلِکھ پتھر، اَتہِ کٔرٕکھ یہِ کثافت دوٗر۔ ہاں؟ حجر الاسودن کٔر ژٔنٛڈا۔ دوٚپُن، بہٕ تہِ ہسا کرٕ دعویٰ، مےٚ تہِ چھُ داغ ڈٮ۪کس۔ تُہۍ پٔرِو گۄڈٕ صلوات۔ اَتہِ چھِ صلوات پَران۔ صلوات چھَنہٕ یِوان، گژھِ زورٕ یِنۍ۔ مطلب، اگر ژھوٚٹُے تہِ، یہِ گٔژھ تیز پہن یِنۍ۔ أسۍ کرو فخر، أسۍ چھِنہٕ وفادارن منٛز مولا۔ أسۍ چھِ طرفس منٛز یِوان۔ أسۍ گٔژھۍ فخر کرٕنۍ، أسۍ چھِ أمۍ سٕنٛدِس رنٛگس کُنتھ۔ بارِ دیٖگر صلوات۔ حجر الاسود دپان، مےٚ ہسا چھِ وٕنکیٚنس لچھن تہٕ کرورن منٛز، ساسن منٛز یِوان۔ تِم چھِم طواف تہِ کران، بوس تہِ کران، مگر مےٚ تہِ چھُ داغ۔ وۄنۍ ووتاو وۄنۍ بیٚیہِ داغس پٮ۪ٹھ۔ مےٚ تہِ ہسا چھُ داغ۔ بہٕ کرٕ نہٕ دعویٰ، مےٚ چھُ عبادتُک داغ، مےٚ چھُ مومنن ہُنٛد داغ۔ دپان، بہٕ کرٕ یہِ دعویٰ، بہٕ چھُس مولایہِ کائنات سٕنٛدِ غلٲمی ہُنٛد داغ چھُ مےٚ ڈٮ۪کس۔ وٕچھِو، یعنی اگر وٕنکیٚنس 30 لچھ، 50 لچھ، یِم ہسا چھِ مےٚ ببرکتِ جناب محمد رسول اللہ تہٕ بیٚیہِ مولایہِ۔ ییٚلہِ مولان تشریٖف واپس اوٚن، فرمونس پنٕنۍ اُستادن آگن سرکارِ دو عالمن صلی اللہ علیہ وسلم، مولا، کیٛاہ باسیو تۄہہِ؟ تۄہہِ کیٛاہ باسیو؟ تۄہہِ تشریٖف نیوٗ ہیوٚر یِم بُت وُت؟ عرض کوٚرُن، یا رسول اللہ، اگر یژھٕ ہا تیوٗت تھدیو میون قد، یِم عرشس کُنگر لٲگِتھ چھِ، یِم عرشس جار، تِم تہِ ہٮ۪کہٕ ہا ٹھاسان ٹھاسان لٲگِتھ۔ مگر اتھ عرشس کمہِ سۭتۍ چھُ گاش؟ اتھ کمہِ سۭتۍ چھِ چمک؟ ییٚمہِ عرشُک ناو ہیوٚتُن۔ ییٚلہِ عرش بنوو پروردگارِ عالمیٖنن، ییٚلہِ عرش بنووُن، وۄنۍ چھُس نا نوٗر دیُن، وۄنۍ کَمہِ سۭتۍ دِیَس؟ ییٚتہِ کیٛاہ چھُ؟ امامت تہٕ نبوت۔ یورٕ وٕچھان امامت ہورٕ، اَمِچ مرکز چھِ فاطمہ زہرا سلام علیہا۔ اَمے ناوٕ سۭتۍ دَپان، أمِس ییٚلہِ نوٗر اوسُکھ دیُن، گۄڈٕ لیکھنوونَس جناب فاطمہ زہرا سُنٛد ناو۔ ییٚلہِ اوس امیر المومنین، ییٚلہِ اوس امیر چیٖر بجبین جنگہٕ وِزِ۔ صلوات، صلوات۔ ییٚلہِ اوس ہسا زٕ دٲیرٕ پٔتِم ہسا چھِ ڈیجر ترٛاوان۔ ییٚلہِ اوس امیر المومنین، ییٚلہِ اوس جنگہٕ وِزِ۔ ییٚلہِ اوس امیر المومنین، یکدم گژھِ تھپھ دِنہِ جنگہٕ وِزِ انان۔ یہِ چھُ بالہٕ ہن ییٚتہِ۔ ییٚلہِ اوس امیر جنگہٕ وِزِ۔ بس، بس، بس۔ وزن ونہٕ ہا أتھۍ گتس پٮ۪ٹھ کِتھ پٲٹھۍ چھُ صاحبِ کلامن اتھ وزن تھوٚومُت۔ یعنی تِمن دۄہن ٲسۍ جنگ کران یا گُرِس پٮ۪ٹھ، تلوار اتھس کٮ۪تھ، نتہٕ ٲسۍ کران تیٖرو سۭتۍ۔ أمۍ چھُ برابر تھوٚومُت اتھ سُہ رموٗز مان۔ ییٚلہِ اوس امیر المومنین اکھ کوٚٹ پتھر تھاو تہٕ پتہٕ ہاو جنگہٕ وِزِ انان چیٖن برجبین۔ برابر ما وزنٕکۍ تِم انان سۄ جنگس ٲسۍ نیران۔ مگر بار بار یِتھ پٲٹھۍ زن بوٗزمُت چھُ اُستادن نِش، 63 جنگ اوس شان بہ شان مولایہِ کائنات علی ابن ابی طالب۔ شان بہ شان۔ پرٛٮ۪تھ ساتہٕ، پرٛٮ۪تھ رنگس منٛز۔ مےٚ دیٖزیو معٲفی امام حسین پاس، کیازِ یہِ چھُ 3 گٲنٛٹن پٮ۪ٹھ تیٚلہِ اتھ کتھ تہِ کرو باقٕے چیٖز منٛز۔ بہرحال بیٚیہِ چھُ ذاکرین، ییٚمہِ ساتن یِہوٚے مولایہِ کائنات علی ابن ابی طالب علیہ السلام والسلام زاو، شاد سپُد جناب محمد رسول اللہ۔ یتھ کعبس وۄنۍ لچھن تہٕ کرورن منٛز وُہرِ ؤریس یہِ دپان، مےٚ چھُ داغ غۄلٲمی ہُنٛد مولایہِ کائنات تہٕ جناب محمد رسول اللہ۔ چھا ونان لچھن منٛز، ساسن منٛز؟ ہاں؟ مگر کِتھ پٲٹھۍ ملنووُکھ سوٗر یہِ کربلہٕ کِس میدانس؟ یہِ مولا کِتھ پٲٹھۍ ملنووُکھ سوٗر؟ یہِ کمہِ اندازٕ کرنووُکھ لیل، کوٗتاہ تھوٚکرووُکھ؟ وۄنۍ تیُتُے یوت، شہیٖدٕے یوت، آز چھِس کورٮ۪ن پھِران گرٕ گرٕ۔ اگر جوان آسہِ، اگر نہ جوان آسہِ پکان یپٲرۍ وتہِ، 25 وُہُر، 24 وُہُر، معموٗلی اگر أمِس دَپو، ژےٚ کیٛاہ دٔلیٖل چھے؟ مگر ییٚلہِ تاریٖخ اُستاد سٲنۍ فرماوان، دَپان، ییٚلہِ وٕنکیٚنَس ژوٗرِم امام پَکان، سٲری چھِ وَنان، یہِ چھُ مٔرۍ آمُت۔ کیٛازِ؟ یہِ اوس گُڈرومُت مرگن، یہِ اوس گٔدرومُت مرگن۔ بٮ۪مٲرِ کربلا۔ اوس نا وُنہِ وَنان، میون ذٲکِر صٲب کوٚت گوٚو یہِ؟ قاضی صٲب؟ تٔمۍ ما پوٚر تہٕ پانہٕ درٛاو قاضہٕ لالہٕ۔ بیٛاکھ اُستاد چھُ پَتہٕ کَنۍ، مےٚ آو نہٕ سَمٕجھ کیٛاہ دٔلیٖل۔ ٹھیٖک چھا؟ حضرت یوسف، یوسف پوٚر نا؟ ییٚلہِ جناب یوسف لۄکُٹ اوس، قبرِ پٮ۪ٹھ اوس ماجہِ ہِنٛدِ، اکھ چپاتھ ترٛووُس یکھلُس، اکُے، اکُے چپاتھ۔ پتہٕ ہیٚژیونس دوٚیِم ترٛاوُن، اتھٕ گوس پتھ کُن۔ ہاں، ندا آو جبریٖل امیٖنس، اتھ زٔمیٖنس کر زلہٕ زلہٕ۔ کیازِ أمۍ ترٛٲوٕے مےٚ کُن نظر، أمۍ ترٛٲوٕے تِمنٕے 14 نوٗرن کُن نظر۔ خدایا، چھپی چھِ تِمے 14 نوٗر، سٲنۍ حاجات کر روا۔ بیمارن کر شفایہِ کٲمل عطا۔ روحٲنی دٲدۍ تِمن کر پننہِ دوا خانُک دوا۔ ییٚتہِ ییٚتہِ بیمار تِمن کر شفایہِ کٲمل عطا۔ بے روزگٲری چھِ، شفیع چھِ فریاد جناب زینب سلام۔ تِمن کر پننہِ پننہِ رنگہٕ روزگار عطا۔ یہِ گۄڈے محرم پٮ۪ٹھ از تام نذرِ نیاز آو کرنہٕ، سارنٕے ہُنٛد کر قبوٗل۔ یِم یہِ دٲرِتھ سجاوان پراوان ٲسۍ امام حسین دوزار، سٲری کرُکھ نام بنام دٲخلِ جنت۔ خدایا، شفیع چھِ مسلمین عقیل سٕنٛدۍ زٕ غلام۔ اگر کانٛہہ بے اولاد چھُ، تس کر اولادِ صالح عطا۔ پوٚترٕ مالن تھاو اَسہِ پوٚترٕ سایہِ۔ کیٛاہ ووٚنُن؟ گۄڈٕنِچ چپاتھ زلہٕ زلہٕ اوٚنُن اتھ زٔمیٖنس جبریٖل امیٖنن۔ مصنف کران درٛاو، اوس نا وُنہِ ونان یہِ گوٚو کونہٕ عالمس۔ اوس نا مصنف ذٲکِر ونان، مصنف ونان۔ کاش زلہٕ زلہٕ کوٚرُکھ، جناب یوسفن کٔرٕے نظر 14 نوٗرن کُن۔ دوٚیِم چپاتھ یۄس تاریٖخس منٛز مشہوٗر چھِ شیعہ سُنی روایت، سۄ گٔے حضرت زہراہس۔ یۄس چپاتھ گٔے۔ انصاف دیٖزیو۔ أمۍ چپٲژ کیٛاہ کوٚر؟ کربلا نٮ۪بر یِم سٲری اَکہِ سایڈٕ ظُلُم ترٛاوان، بیٚیہِ سایڈٕ ترٛاوو یہِ چپاتھ، چپاتھٕے گژھِ۔ ییٚلہِ ذٲکِر وۄتھان توٚت، ییٚتہِ چھِ ذٲکِر واریاہ۔ ییٚلہِ کانٛہہ 70 ؤرِش، 80 ؤرِش بُڈٕ چھُنہ مران، چھُنہ؟ تٔمِس گژھِ نا جناب زینب نہِ مرثی پرنہِ، کیٛازِ 63 ہیوٚر گٔے وٲنٛس جناب زینب، یا حضرت خدیجہ سٕنٛز، یا ام البنین سٕنٛز۔ تٔمِس کیٛازِ پران أمِس مٔردِ آدم؟ ذٲکرس چھُنہٕ خطا۔ حضرت زہرا بُڈرٲوِکھ 18 ؤرِشی۔ چپاتھٕے یوت چھَنہٕ۔ بیٚیہِ یِم زَن وۄنۍ آز یَتھ یِم چھِ ایامِ سکیٖنہ۔ بیٛاکھ درٛاو کران مصنف اکھ چپاتھ جناب یوسفس، بیٛاکھ بٔچ دٔدِ فاطمہ زہرا۔ مگر اے جناب سکینس، امام حسین ٹاٹھۍ کورِ آیہِ نہٕ اکُے چپاتھ لایق۔ چپاتن پٮ۪ٹھ چپاتھ لایق حضرت سکینس۔ یہِ مصنف کیٛاہ ونان؟ مہ ہیٚب کون تس امام حسینس جان وندا۔ اسہِ اوس تُہنٛدِ خٲطرٕ تس امام حسینس مہ ہیٚب کون جان۔ یُس اسہِ اوسن ہٕنٛدِ خٲطرٕ خنجرس اوٚٹ دٲرِتھ روٗد۔ جدا گٔژھِتھ تہِ سرِ مُبارک اوس دُعا۔ کیٛاہ اوس وُنہِ قاسمی صٲب ونان؟ سر ہسا ٲسۍ برونٛہہ برونٛہہ۔ حضرت زینب ٲس پتہٕ پتہٕ لیلہٕ کران۔ کٔرِو نا لیلہٕ چھُ دعا منٛگان، اَمہِ ساتہٕ اوس امام حسینُن سر۔ تُلِو نا اَتھٕ توٚت ییٚمِس حٲدثہٕ آسہِ۔ جدا گٔژھِتھ تہِ سرِ مُبارک۔ بخشتن۔ قدرت۔ خدایا، سبھی چھُ یِہوٚے ییٚمہِ سبق دعا۔ سٲنۍ مُشکِل کر آسان۔ پریشان ییٚلہِ پننہِ پننہِ جایہِ، بہٕ وَنہٕ نہٕ کٲنٛسہِ تھوٚد وۄتھُن۔ یوٗتاہ پٮ۪ٹھ تیُتھ زَنہِ مُبارک۔ جناب زینب سٕنٛدِ بوے۔ قبرِ منٛز لَرِ لَرِ پھیرَکھ میٛانہِ۔ کٔشیٖرِ پٮ۪ٹھ کیٛاہ لوے أمۍ فریاد أمِس؟ ییٚتہِ پٮ۪ٹھ کیٛاہ فریاد لویِن؟ آز سانہِ ییٚتہِ کٔشیٖرِ خدمت کٔرِتھ تہِ ہُتہِ لوٚگُے گرٕ چھَپہِ۔ کیٛاہ کیٛاہ بنیوے کربلا اندر، کیٛاہ کیٛاہ بنیوے؟ یہِ کم کم نازنیٖن ماے ہاے باے۔ سانہِ، آز سانہِ، بایَن تہٕ گوٚبرَن تمام کوٚر آز میون۔ کیٛاہ کیٛاہ پَرنیو؟ خدایا، پرٛٮ۪تھ پوٚتُے مٲلِس تَر سا پُترٕ سایہِ بہار۔ کَنٮ۪ن دۄد چھُ وَدان۔ بیان سان پتھر تہٕ کاملیت کٔرِو۔ آز میانیو مور آیہِ علی اکبر۔ یا رۄبا قدر مور آسُن سانہِ۔ رۄب تَوَرا امام حسین مور شہر شہر۔ دپان غریب گٔے جناب زینب۔ اے اصلی قیامت کتن گٔے جناب زینب؟ اصلی غریبی کتن گٔے جناب زینب؟ ییٚلہِ بعد وادس منٛز جناب سکیٖنن قضا کوٚر۔ ییٚلہِ جناب سکیٖنن قضا کوٚر۔ اللہ اکبر۔ آز میانہِ ییٚتہِ اوسُے بہٕ، ییٚتہِ اوسُے کربلہٕ کِس میدانس منٛز علی اصغر کھۄنہِ منٛز۔ وٕچھو، یہِ اوسُکھ پانے جناب سکیٖنہٕ مایہِ گوٚب مٲنۍ وَنان۔ آ، ییٚتہِ مور ہے علی اصغر، آز سانیو، یہِ نا کانٛہہ بِہِتھ روزِ، نہ استاد وَتہِ مور کٔرِتھ۔ آز سانیو، کۄچھِ پٮ۪ٹھ مور ہے۔ ہے کتہِ چھِم کوٗرۍ؟ ییٚتہِ کُس دفن کری پوتلے؟ مسافری کتن پیٚیہِ جناب زینب؟ بیمارِ کربلا بیمار۔ اتہِ ما چھُ علی اکبر؟ اتہِ ما چھُ حضرت عباس؟ کیٛاہ چھِ ونان تُہۍ بوٗزِو؟ بیٖٹھِتھ رٲچھ، بیٖٹھِتھ رٲچھ ستم کمہِ خٲطرٕ بیٖٹھِتھ رٲچھ؟ یہِ تابعدٲری مردس ما کران کربلا کیٛاہ قیامت گٔے؟ ہے، کربلاہَس منٛز ہا ٲسۍ توتہِ 18 وُہٕرۍ۔ خبر اَتہِ چھُنہٕ کٕہٕنۍ حضرت زینب۔ تۄہے چھُ وٕچھان نجف کُن، تۄہے چھُ وٕچھان کربلا کُن۔ یتھ مسافری منٛز کیٛاہ کرے پوتلو؟ فرمٲیو، کٔرِو لیلہٕ۔ یہِ سانہِ جناب زینب۔ کمہِ انداز چھُ ونان؟ بیٖٹھِتھ رٲچھ ستم۔ کرن ہے، ییٚلہِ جناب زینبس رٲچھ آسان، کَتہِ حظ چھُ وۄنۍ تَمہِ منٛز ناو؟ کَمہِ انداز چھُ وَنان؟ بیٖٹھِتھ رٲچھ ستم۔ یہِ زانہِ جناب زینب، یہِ زانہِ جناب زینب، یہِ چھُ آزاد ودان۔ کیٛاہ وَنان مُصنف؟ وۄنۍ کِتھ پٲٹھۍ ٲسۍ ودان؟ یِتھَے پٲٹھۍ۔ بیٚیہِ وَنہٕ بہٕ، روزَکھ نا اُستاد امام حسین۔ ہے، ذٲکِر چھُ، اُستاد چھُ۔ تَمہِ انداز چھُ ودان۔ بیٖٹھِتھ رٲچھ ستم۔ مردس ما کرن تَمہِ انداز چھُ ودان۔ دَپان وَن، کِتھ پٲٹھۍ اوس ودان جناب سکینہ، جناب زینب؟ مُصنف کیٛاہ وَنان؟ مُصنف دَپان، بہٕ پھیرٕ قبرِ منٛز لَرِ لَرِ۔ کیٛازِ پھیرٕ لَرِ لَرِ؟ اوسُکھ نہٕ بٔڑِ شاہ، اوسُکھ نہٕ بٔڑِ شاہ کَڑنہٕ۔ لوٚت لوٚت کلمہٕ دوٚپ سُہ بیٚیہِ۔ بیمارِ کربلا ودان۔ لوٚت لوٚت کلمہٕ دوٚپ سُہ۔ وۄتھ ژٕ بیٖب زینبن بہٕ لگہٕ یہِ۔ زنجیرو سان مرنس لگہٕ۔